Assalamu alaikum dear viewers, this is Mudda Ashram Admir from PS Babagund, Zone Langate. Today we are going to learn maths of class 3rd primary. Topic, which festival comes first? Gober, it can spore topic author Ode Poras. Bagius Ode Roja Suparos as page number 62 is my petkanta author Tilikit. Third wheel cutter, page number 62. یہ پڑھاو اس کتھ ڈیٹس پہ کس وار فیسٹول کتھ ڈیٹس پہ تمہ دہ کس وار ساؤنڈ گو آز ون ارینج دا فیسٹولز ان دا آرڈر ان وچ دے کم ان دا ایئر دم ارینج ام کت ورس منظر گوڈنک دم تریم ثورم کچھ ٹھیک ہے گوبر گو گۄڈنٮ۪تھ وٕچھو أسۍ ؤری کَتہِ پٮ۪ٹھ چھِ گژھان سٹاٹ ؤری چھِ گژھان جَنؤری پٮ۪ٹھ سٹاٹ اور ختم کَتَس چھِ گژھان ؤری ڈٮ۪سَمبَرَس منٛز ٹھیٖک چھِ سا گوٚبُر یِتھ کٔنۍ تُہۍ وٕچھِو کَلینڈَر تہِ یِتھ کٔنۍ اَسہِ یَتھ بیٚیہِ وٕچھو أسۍ أکہِ پھِرِ کَلینڈَر ییٚکیٛاہ گۄڈنیُک رٮ۪تھ کُس چھِ جَنؤری دوٚیِم کُس چھِ فیبرؤری مارٕچ یِتھَے کٔنۍ یِتھَے کٔنۍ لاسٹِم رٮ۪تھ کُس چھِ ڈٮ۪سَمبَر چھَ سا گوٚبُر یِتھَے کٔنۍ دَپان یِتھَے کٔنۍ وٕچھو أسۍ گۄڈنٮ۪تھ کُس چھِ دوٚیِم کُس چھِ ترٛیٚیِم رٮ۪تَس منٛز پَتہٕ وٕچھو رٮ۪تَس منٛز اگر کُنہِ رٮ۪تَس أکسٕے منٛز آیہِ زٕ یا ترٛےٚ فیسٹِوَل پَتہٕ وٕچھو أسۍ تَتھ منٛز گۄڈنٮ۪تھ کُس یی ڈیٹَس منٛز پَتہٕ کُس یی یِتھ کٔنۍ وٕچھان چھِ گۄڈنیُک ڈیٹ کُس چھِ رٮ۪تُک آسان گۄڈنیُک چھُ فٔسٹ دوٚیِم ترٛیٚیِم ژوٗرِم پوٗنٛژِم شیٚیِم یِتھَے کٔنۍ گوٚو فٔسٹ وول اگر آسہِ یا ییٖژاہ سٮ۪وَنٹی وول گوٚو گۄڈنیُک کُس یی فیسٹِوَل گۄڈٕ یی فٔسٹ وول پَتہٕ یی سٮ۪وَنٹیٖن وول کیٛازِکہِ یہِ چھِ أمِس پَتہٕ واریاہ چھِنہ أمِس پَتہٕ یہِ شاباش یِتھَے کٔنۍ کَرو أسۍ یِمَے اٮ۪رینٛج گۄڈٕنٮ۪تھ وٕچھو جَنؤریَس منٛز چھا کانٛہہ فیسٹِوَل ییٚتہِ اکٹوٗبَر سٮ۪پٹَمبَر اَگست اکٹوٗبَر مارٕچ مارٕچ نَومبَر اَگست ڈٮ۪سَمبَر گوٚو ییٚتہِ چھَنہٕ جَنؤریَس منٛز کانٛہہ فیسٹِوَل تَلہٕ سۭتۍ وٕچھو أسۍ فیبرؤریَس منٛز فیبرؤری منٛز فیبرؤریَس منٛز تہِ چھِنہٕ کانٛہہ اَمہِ پَتہٕ وٕچھو مارچَس منٛز ما چھِ کانٛہہ آ ییٚکیٛاہ اَکھ مارچَس منٛز ییٚکیٛاہ بیٛاکھ زٕ کیٛازِ اوس اکٹوٗبَر 28 کَریو اَسہِ تھوڑا کَریکشَن اَتھ مارٕچ 21 لیچھو اَسہِ یہِ چھِ مارٕچ 20 گوٚو زٕ چھِ ییٚتہِ مارچَس منٛز کیٛاہ کیٛاہ چھِ مارٕچ 20 21 گۄڈنٮ۪تھ کُس یی گۄڈنٮ۪تھ یی 20 تَمہِ پَتہٕ گوٚو 21 گۄڈنٮ۪تھ یِوان چھِ 20 پَتہٕ چھِ یِوان 21 ڈیٹ گوٚو یِمَے أکسٕے رٮ۪تَس منٛز زٕ مارٕچ تہٕ مارٕچ ییٚتہِ کیٛاہ وٕچھو أسۍ ییٚتہِ وٕچھو أسۍ ڈیٹ ٹھیٖک چھا سا کَمہِ یہِ کیٛاہ چھِ ڈیٹ کیٛاہ چھِ اَتھ 20 یَتھ کیٛاہ چھِ 21 ٹھیٖک چھا سا گوٚو ییٚتہِ کیٛاہ وَنو أسۍ ییٚتہِ وَنو 20 گۄڈنٮ۪تھ پَتہٕ یی 21 گوٚو گۄڈنٮ۪تھ کُس یی مِلادُن نبی مِلادُن نبی شابَش دوٚیِم کُس یی تیٚلہِ گُڈ فرٛایڈے پَتہٕ مارٕچ پَتہٕ کیٛاہ چھِ اپریل اپریلَس منٛز چھِنہٕ کِہیٖنۍ پَتہٕ کیٛاہ چھِ مے مییَس منٛز تہِ چھِنہٕ کِہیٖنۍ جوٗن جوٗنَس منٛز ما چھِ کانٛہہ فیسٹِوَل نہ جوٗنَس منٛز تہِ چھِنہٕ کِہیٖنۍ پَتہٕ کیٛاہ چھِ جُلاے جُلایَس منٛز تہِ چھِنہٕ کِہیٖنۍ پَتہٕ کیٛاہ چھِ اَگست اَگستَس منٛز آو ییٚکیٛاہ اَکھ ییٚکیٛاہ زٕ اَکھ اَکھ 15 اَگستَس آے زٕ گٔے أکِس رٮ۪تَس منٛز آے زٕ گۄڈنیُک کُس یی دوٚیِم کُس یی گۄڈنیُک یی یُس گۄڈنٮ۪تھ یی ڈیٹَس پٮ۪ٹھ دوٚیِم یُس یی تَمہِ پَتہٕ یی گۄڈنیُک کُس چھُ یِوان اَسہِ ییٚتہِ اَکھ چھِ 15 بیٛاکھ 23 گۄڈٕ یی 15 پَتہٕ یی 23 کیٛازِ گۄڈٕ چھِنہ یِوان 15 گۄڈٕ ما یی 23 گوٚو گۄڈٕ یی 15 تیٚلہِ کیٛاہ یہِ رکشا بنٛدھن تَمہِ پَتہٕ یی 23 وول جَنماشتمی یہِ گژھِ مےٚ چھِ 23 لیکھو أسۍ ییٚتٮ۪تھ جَنماشتمی ٹھیٖک چھا سا اَگست پَتہٕ کیٛاہ چھِ سٮ۪پٹَمبَر سٮ۪پٹَمبَرَس منٛز اَکھ گوٚو اَکُے یی ڈایرٮ۪کٹ اَمہِ پَتہٕ تیٚلہِ کیٛاہ چھِ عیٖدُ الفطر
اَمہِ پَتہٕ سیٚپٹمبر پَتہٕ کیٛاہ چھِ اکٹوٗبر، اکٹوٗبرَس منٛز اَکھ، اکٹوٗبرَس منٛز اَکھ، اکٹوٗبرَس منٛز زٕ، زٕ چھِ کیٛاہ کَرے اَسہِ مارٕچ اَسہِ کَرے نا، گوٚو اکٹوٗبرَس منٛز کیٛاہ گژھِ زٕ اکٹوٗبر تہٕ 20 اکٹوٗبر، ٹھیٖک چھا سَر؟ گۄڈٕ کُس چھُ، گۄڈٕ تھٲے زٕ اکٹوٗبر کِنہٕ گۄڈٕ 20 اکٹوٗبر کَرِ، گۄڈنیُک رٮ۪تھ گژھِ شروٗع فٔسٹ، سیٚکَنٛڈ گوٚو گۄڈٕتھٕے یہِ 20 چھِ اَمہِ پَتہٕ 18 چھِنا اَمہِ پَتہٕ، گوٚو گۄڈٕ کیٛاہ یی گاندھی جَینتی، زٕ اکٹوٗبر اَمہِ پَتہٕ کیٛاہ یی تیٚلہِ گاندھی جَینتی، ٹھیٖک چھا؟ تَمہِ پَتہٕ کیٛاہ یی اکٹوٗبر دیوالی، اکٹوٗبر پَتہٕ گژھِ نومبر، آ نومبرَس منٛز چھِ یہِ کیٛاہ 13، مگر نومبرَس منٛز چھِ اَکُے گوٚو یہِ ڈایریکٹ گُروٗ، نانکَس بٔرتھ ڈے، ٹھیٖک چھا سا خبر، نومبرَس منٛز اوس اَکُے لیوٚکھ اَسہِ، اَمہِ پَتہٕ کیٛاہ چھِ ڈٮ۪سَمبر، ڈٮ۪سَمبرَس منٛز کٔژ چھِ، ڈٮ۪سَمبرَس منٛز چھِ اَکھ، یہِ کیٛاہ یِم کٔژ چھِ، ڈٮ۪سَمبرَس منٛز گژھِ 5 ڈٮ۪سَمبر کِرٛسمَس، اَکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ سَتھ ٲٹھ نَو، نَو آے برابر کیٛاہ چھِ کِرٛسمَس، کِرٛسمَس ڈے گٔے آے یِم برابر نَو، یِم کٔرۍ اَسہِ اٮ۪رینٛج یِم کِتھ کٔنۍ چھِ ؤرِیَس منٛز یِوان، گۄڈٕ کُس چھِ یِوان پَتہٕ کُس چھِ یِوان، ٹھیٖک چھا سَر، یِم تھٲے اَسہِ آرڈرَس منٛز، کَتھ آرڈرَس منٛز گۄڈٕ کُس چھُ پَتہٕ کُس چھِ، پَتہٕ کُس چھِ، ٹھیٖک چھا سَر، ؤرِیَس حِساب دَپان چھِ پَتہٕ بیٛاکھ اَمہِ پَتہٕ یَتَتھ وِچ فیسٹِوَل کَمٕز اِن دَ بِگنِنٛگ آف دَ اِیَر، دَپان سِٹاٹَس کُس چھُ یِوان گۄڈنٮ۪تھٕے، کُس چھُ یِوان گوٚو گۄڈنیُک فیسٹِوَل بِگنِنٛگ یُتھُے گژھان چھِ اِیَر، تَتھ منٛز کُس چھُ یِوان مِلادُن نبی، یِتھ کٔنۍ لٮ۪کھو أسۍ تیٚلہِ مِلادُن نبی، ٹھیٖک چھا سَر، وِچ فیسٹِوَل کَمٕز ایٹ دَ اینٛڈ آف دَ اِیَر، لاسٹَس پٮ۪ٹھ کُس فیسٹِوَل چھُ آسان کِرٛسمَس، ٹُوَنٹی فایِو ڈٮ۪سَمبَر چھِ آسان یہِ، چلو گوٚبُر أتھۍ سۭتۍ سَپدو اَسہِ یہِ کۄچھَن، اِنشاء اللہ پَگاہ پَرو أسۍ بَدَل کۄچھَن، اَمہِ برٛونٛٹھ پَکو أسۍ، ٹھیٖک چھا سَر، بِہِو رۄبَس حوالہٕ.